آسہِ کرنی اوس، أمِس اوس چانس امہِ ساتن، گولڈن چانس، أمِس اوس اہم ترین موقع۔ اللہ اکبر کبیرا، أمۍ اوس کلمہ طیبہ سۭتۍ پننِس پانس غسل کوٚرمُت۔ اگر یہِ مدینۃ المنورہ آیو، یہِ کرِ ہا دیدار جناب رسول اکرم صلی اللہ علیہ وسلم سُنٛد، یہِ بنیو صحابی۔ تہِ حض؟ صحابی چھُ بنان سُہ یُس ایمان کِس حالتس منٛز کرِ زیارت جناب رسول۔ ایمان کِس حالتس منٛز کتھ؟ ورنہ کر غلبو۔ شاباش۔ ورنہ کر، بہٕ ونہٕ ہا نہٕ یِمن رٕژ کتھ۔ اکہِ لٹہِ وَن تہٕ یِمن دپُکھ تُہۍ گٔژھِو۔ مےٚ نَے چھُنہٕ یِوان I. یپٲرۍ بوز حض۔ اتھ لولس ییٚلہِ نہٕ لول اورٕ یی، یہِ کتہِ پکہِ برونٛہہ؟ بلال صٲب۔ اہن حض، بہٕ چھُس نا لول ہٮ۪تھ، مےٚ ما دیٖتو کٕہٕنۍ چیٖز، نہ چھُ مےٚ تُہُنٛد یہِ بتہٕ مٮ۪نٛڈٕچ ضروٗرت، نہ کِراے ہُنٛد، بہٕ چھُس نا نزدیٖک۔ مگر لولس دیٖتو لول 10 مِنٹن، کٔرِو لولہٕ سان سبحان اللہ۔ مےٚ حض چھِ پتہٕ وٲلدٕ گرِ ونان، دپان، ژٕ کیٛازِ چھَکھ یِم جبرن سبحان اللہ کرناوان؟ سۄ چھِ نا وٕچھان۔ بہٕ چھُس دپان، یِم چھِنہٕ کرٲنی۔ نہ حض، ہتھ حض، لا حول ولا قوة، بہٕ حض چھُس۔ ایمان کِس حالتس منٛز یُس زیارت کرِ جناب رسول اکرم، سُہ کیٛاہ چھُ بنان؟ تٔمِس چھُ پروردگار ونان، رضی اللہ عنہ و رضوا عنہ۔ یہِ چھَنہٕ لۄکٕٹ کتھا ونٕنۍ کینٛہہ، بہٕ گوسو تۄہہِ رٲضۍ تہٕ تُہۍ گٔیوٕ مےٚ رٲضۍ۔ اللہ اکبر کبیرا، اللہ اکبر کبیرا۔ مگر أمِس ٲس بُزرگ موج گرِ۔ کیٛاہ ٲسٕس؟ گۄڈٕ گژھِ پوٗرٕ مسلہٕ سمجھُن۔ ییٚمۍ محبت کِس حالتس منٛز، ایمان کِس حالتس منٛز پنُن پان مس کوٚر، پنُن پان لوگ، پنُن پان رلو رسول اکرمس سۭتۍ، تس پٮ۪ٹھ چھُ نارِ جہنم نار۔ مگر کتھ شرط کیٛاہ چھُ؟ شرط چھُ ایمان۔ کیٛاہ چھُ؟ ورنہ دِتۍ تٔمِس پننیو پیترو تہِ، پننیو رشتہٕ دارو تہِ، پننیو بستی ہٕنٛدیو روزن والیو دکہٕ تہِ۔ اتھ وجوٗدس دِتِکھ دکہٕ تہِ، تِمن تہِ گوٚو مس اتھ سۭتۍ، تِمن تہِ گوٚو ٹچ اتھ سۭتۍ۔ مگر تِمن پٮ۪ٹھ گوٚو نہٕ نارِ جہنمُک نار حرام۔ یُتُے یوت نہٕ کینٛہہ، یُس اتھ ذاتس سۭتۍ امہِ آیہِ چھُ جُڑان، انس بن مالک رضی اللہ تعالیٰ عنہ چھُ حدیثُک راوی، فرماوان، ییٚمہِ رُمالہِ سۭتۍ رسول کریم اوس دستِ مبارک وتھراوان۔ مےٚ چھِ نسبتٕچ کرٕنۍ کُل تۄہہِ سۭتۍ اکٲے کتھ، مےٚ چھُنہٕ رۄخصت۔ ییٚمہِ رُمالہِ سۭتۍ کیٛاہ اوس؟ پتہٕ ٲسۍ تتھ رُمالہِ، ٲسۍ نہٕ چھلان صابنہِ سۭتۍ، دپان تتھ رُمالہِ ٲسۍ لگاوان نارس کُن۔ کتھ کُن؟ سُہ اوس تی زالان یتھ لاریومُت اوس، رُمالہِ اوس نہٕ کِہیٖنۍ گژھان۔ اللہ، اللہ، اللہ۔ وۄنۍ دِمہٕ بہٕ لۄکٕٹ مثال بیٛاکھ نسبت، پتہٕ کرٕ بہٕ اکھ زٕ الفاظ تۄہہِ نِش تہٕ بس بہٕ ہٮ۪مہٕ روزٕ۔ ؤنِو، اگر تُہۍ وانپوٗر گٔژھِو، کپڑ دُکان پٮ۪ٹھ أنِو تُہۍ کپڑ میٖٹر دُکاندارس نِش، گرٕ وٲتِتھ کٔرِو اَتھ کپڑ میٖٹرس تُہۍ زٕ حصہٕ۔ کیٛاہ کٔرِوس؟ یُس یہِ اوٚڑ میٖٹر چھُ، اَمہِ سۭتۍ دِتوٕ تۄہہِ گاڑِ پھش، وۄتھرٲوٕ گٲڑۍ۔ بیٚیِس أڑِس میٖٹرس گوٚوٕ تۄہہِ سٕژس نِش، دوٚپہوس، یَتھ دِ بنٲیِتھ، یہِ ہسا یہِ قرآنِ مجیدس کِس غلاف۔ کپڑ میٖٹر چھُنا اَکوے؟ اَڑِ میٖٹر سۭتۍ کیٛاہ کوٚروٕ تۄہہِ؟ ؤنِو سا، ہُہ اوٚڑ میٖٹر گژھِ ہا تھوٚد کِنہٕ یہِ اوٚڑ میٖٹر گژھِ تھوٚد؟ کَمہِ سۭتۍ گژھِ یہِ اَکوے کپڑ میٖٹر؟ آے میون خدا تھٲینَے اَتھ دہنَس صلاح، اَتھ دہنَس تھٲینَے۔ وٕچھ جنوٗن کیٛاہ آوُے لوگ۔ دٔپِو، اَتھ کپڑ میٖٹرس گٔے نسبت کتھ سۭتۍ؟ وَن، گۄڈٕ چھُکھا مۄنۍ کران قرآنِ مجیدس کِنہٕ غلاف؟ شاباش۔ پٔکِو، بیٛاکھ مثالہ دِمہٕ بہٕ تہٕ بس۔ بونہِ ژٔٹوٕ تۄہہِ یَتھ نوپوٗرِس منٛز لٔنٛڈ، یہِ نیٖوٕ بینٛڈ ساز، اَتھ بنٲوٕ پٔٹ۔ یہِ پٔٹ أنِوٕ اورٕ، اَتھ کٔرِوٕ زٕ حصہٕ۔ نٮ۪صٕف پٔٹ تھٲوٕ کٔدلس، نٮ۪صبس پچہِ بنٲوٕ قرآنِ مجیدٕچ رِہل۔ تھزر چھُسا؟ تلا تھزر چھُسا؟ بجر چھُسا؟ کمہِ سۭتۍ؟ وکونوا مع الصادقین، کُنہِ چیٖزس سۭتۍ رلنہٕ سۭتۍ، کُنہِ چیٖزس سۭتۍ پنُن پان وابستہٕ کرنہٕ سۭتۍ۔ بہٕ دِمہٕ بیٛاکھ اکھ مثال، عٲلِم چھِ بِہِتھ، عٲلِم، قسمِ مولا، قسمِ مولا، زانن وٲلۍ۔ اللہ اکبر۔ ؤنِو، یتھ مکانس 1 کرور نفر چھُ لاگان، کٔژ باتھ روٗم چھُس ہٮ۪کان تھٲیِتھ؟ کتٮ۪تھ؟ بۄنہٕ تہِ، دوٚیمِس پورس تہِ، ترٛیٚیمِس پورس تہِ، اگر چلٮ۪س، شاباش، ژوٗرمِس پورس تہِ تھایس۔ کھاہ پٮ۪ٹھ یِوان آز دَیہِ، گرٕ گژھان باتھ روٗم، کِنہٕ نہ؟ تۄہہِ چھُوا وُچھمُت کُنہِ جایہِ ولی خدایس چھِ ژھیٚیہِ پٲٹھۍ؟ ژےٚ چھُیا وُچھمُت کانٛہہ نفر اتھ سۭتۍ ڈوٚکھ دِتھ پِشاب کران؟ شاباش۔ چھُیا وُچھمُت؟ چانہِ ستن پورن سیکٹریٹ گژھٕ سرینگر، دہلی منٛز گژھٕ، یتھ اربہٕ بوٚد رۄپیہِ آسہِ لوٚگمُت، یا چٲنِس مکانس 10-10 کرور رۄپیہِ، ؤلی سٕنٛزِ ژھیٚیہِ پارِ چھِ آسان 20,000، 30,000، ییٚلہِ زیادٕ لاگنس منٛز آز تیار کرنہٕ خٲطرٕ رۄپیہِ لچھ لگہِ۔ وَن، ژےٚ چھُیا وُچھمُت کُنہِ بٔڑِس سیکٹریٹس بورڈ لیکھِتھ، تتھ قرآنِ مجیدٕچ آیت لیکھِتھ؟ دپ کُنے جایہِ۔ مگر علماء چھِ یہِ تہِ ہیٚچھناوان، دپان، از یتھ پننِس مکانس چھُکھ بورڈ کھالان، دپان چھُکھ، یہِ چھُم سورُے فضلِ مولا، مگر گۄڈٕ دِزِ أنٛدرٕ نظر، پوٚز چھُسا بہٕ ونان کِنہٕ بہٕ چھُس دھوکہٕ ونان؟ یہِ چھا پوٚزُے؟ یہِ چھُ مےٚ سورُے تُہُنٛد فضل کِنہٕ یتھ اندر چھُ یتیٖم سُنٛد خوٗن؟ اللہ اکبر کبیرہ۔ مگر میانیو ٹاٹھیو نوپورکیو روزن والیو، ییٚلہِ یِمن دوستہِ خداین ہٕنٛدٮ۪ن دربارن منٛز انسان گژھان، اللہ اکبر کبیرہ، مےٚ ووٚنمس، میانہِ پروردگار، بلال صٲب تہٕ مشتاق صٲب حض بڑٮ۪ن بڑٮ۪ن دفترن منٛز گٔمٕتۍ، بڑٮ۪ن بڑٮ۪ن آفیسرن نزدیٖک گٔمٕتۍ، بڑٮ۪ن بڑٮ۪ن سکالرن نزدیٖک گٔمٕتۍ، یِمن نہ حض دروازٕ پٮ۪ٹھ کانٛہہ آیتہ نظرِ گٔمٕژ، مگر اتہِ حض یِم یِوان، یِم حض چھِ کٲنٛسہِ ڈلس منٛز روزن وٲلِس ولی خداے سٕنٛزِ ژھیٚیہِ پارِ منٛز اندر اژان۔ اتہِ حض مشتاق صٲبس میٲنِس نظر پٮ۪وان اتھ دروازس کُن، اتہِ آسان لیکھِتھ، الا ان اولیاء اللہ لا خوف علیہم ولا هم یحزنون۔ ہیو میانہِ مشتاق صٲبو، بلال صٲبو، غلام نبیو، ژٕ نہ چھُکھ نہٕ میانہِ فیاض صٲبو وٕنکیٚس سیکٹریٹ اژان کینٛہہ، ژٕ نہ چھُکھ نہٕ دِلہِ ہٕنٛدِس بٔڑِس ہوٹلس منٛز اژان کینٛہہ، بلکہِ حض چھُکھ میٲنِس دوستہِ خداے سٕنٛدِس گرس منٛز یِوان۔ یِتھ کٔنۍ عرض کریوم گۄڈے، یِہنٛدٮ۪ن دربارن منٛز، نمن ین عالمن ہٕنٛدٮ۪ن دربارن منٛز چھُ زٮ۪و سنبھٲلِتھ اللہ اگر چلی پلوس گراے کٔڑِتھ تہِ یُن، مگر ییٚلہِ یِکھ تٔمِس ان پڑھ دوستہِ خدایس نِش، ییٚمۍ نہٕ درسگاہ وُچھمُت کُنے جایہِ، ییٚمۍ نہٕ مفتی کورس کوٚرمُت کُنے جایہِ، اللہ اکبر کبیرہ، ییٚلہِ یِہنٛدِس دروازس تل واتکھ، اتہِ ما چھُے دُنیہُک کانٛہہ ڈی سی ونان، نہ چھُے پلوامیُک ایس پی صٲب ونان، نہ چھُے کانٛہہ بوٚڑ آفیسر ونان، ہیو غلام نبیو، ییٚلہِ اور اژکھ، سنبھٲلِتھ ٲسۍ زِ اور پنُن پان نہ، بلکہِ چھُے عرشِ مجیدُک رحمان ونان، دپان چھُ، ہیو میانہِ بندو، ییٚلہِ اتھ دربارس منٛز اندر اژکھ، گۄڈٕ گٔژھۍ زِ ہُشار، نِندٕر ترٲوزِ، دِل کٔرزٮ۪ن بیدار، ادٕ ترٲوزِ اندر کُن پنُن کھور۔ یِمن چھنہٕ چانہِ زولٕچ ضرورت۔ وارٕ بوز کر، یہِ چھُکھ ژٕ کران، یہِ چھُکھ پانس خٲطرٕ کران۔ کرکھ تہِ نَے گۄناہ، ثواب اگر نہٕ، اتھ منٛز چھُے نہٕ ژےٚ گۄناہ کینٛہہ ییٚلہِ نہٕ ژٕ کرکھ۔ شاباش، ژےٚ چھُے نہٕ گۄناہ۔ یِمن چھنہٕ چانہِ زولٕچ ضرورت، کیازِ؟ سُہ چھُنہٕ وٕچھان قیلس تہٕ قالس، سُہ وٕچھان دِل کِس۔ یِمو چھُ یتھ دِلس آسان زوٗل بنوومُت۔ اللہ اکبر کبیرہ، میانیو ٹاٹھیو، میانیو عزیزو، کتابن منٛز آمُت، ییٚلہِ ورد اوس کران زین الدین ولی رحمت اللہ علیہ، سُہ اوس سورہ اخلاص کران، مگر کنہِ پٮ۪ٹھ اوس کران۔ یِمن اوس نفس تیوٗت صاف تہٕ پاک، اللہ اکبر کبیرہ، ییٚلہِ سُہ وِردِ زبان اوس انان، قل هو الله احد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا احد، مگر کران اوس کنہِ پٮ۪ٹھ۔ کتھ پٮ۪ٹھ؟ کتابن منٛز آمُت، اُہُنٛد مُریٖد لیکھان، دپان، ییٚلہِ یہِ ورد اوس کران اللہ، ییٚلہِ یہِ کماوان اوس، ییٚلہِ أمِس دِلہٕ منٛز اوس آہ نیران، قل الله احد، فرماوان، أہنٛدۍ پایہِ مُبارک ٲسۍ یتھ کنہِ منٛز بڑان، تِتھے کٔنۍ یِتھ کٔنۍ ربہِ منٛز چھُ کھۄر بڑان۔ یُتُے یوت نہٕ کینٛہہ، یِم وجوٗدس پٮ۪ٹھ سرِ مُبارکس پٮ۪ٹھ مس وال ٲسۍ، اللہ اکبر کبیرہ، یوٗت اوس جنوٗن تہٕ جوش دِوان سورہ اخلاص زین الدین ولیس اتھ دِلہِ مُبارکس، یتھ دِلہِ مُبارکس منٛز زانٛہہ اوسُن نہٕ ناپاک چیٖز بوٚرمُت۔ کیٛاہ؟ اللہ اکبر کبیرہ۔ یِہنٛدۍ دِل ٲسۍ یی صاف تہٕ پاک کمہِ سۭتۍ گٔمٕتۍ؟ بوٗزِو میانیو ٹاٹھیو، میانیو عزیزو، دِل نہ چھُنہٕ کُنہِ چیٖزٕ سۭتۍ تیٖتِس کالس چھلنہٕ یِوان، ییٖتِس کالس نہٕ اتقوا اللہُک جامہٕ یی لاگنہٕ، پتہٕ یی امیُک بیول اتھ دِلس منٛز برنہٕ۔ قسمِ مولا، ییٚلہِ اتھ دِلس منٛز تقوہُک کُل چھُ جنم نِوان، پتہٕ ٲسۍتن بانس وُنہِ اتھٕ لاگنَے، یہِ صاحبِ دِل چھُ ونان، از چھُنہٕ مےٚ امہِ منٛز کِہیٖنۍ کھیوٚن۔ ییٚلہِ نہٕ تقوہٕچ دارٕے ٲس غلامِ نبیَس یَلہٕ گٔمٕژ، ییٚمۍ یہِ برونٛٹھ کُن پُلنووُس 10 ؤرین تہِ کھیوٚوُن۔ کیازِ ییٚلہِ نہٕ گاشے اوس دِلچن چشمن آمُت، ییٚلہِ زین الدین ولی اللہ اکبر رحمت اللہ علیہ اوس اتھ سورہ اخلاصس ورد کران، فرماوان، یِم سرِ مبارکس منٛز مس وال ٲسۍ، ہر کُنہِ مس وال کہِ موٗلہٕ تل اوس خوٗنہٕ قطرٕ پھٹان۔ اللہ، کیٛاہ اوس؟ أسۍ چھِنا پران؟ کوٗتاہ؟ تَلہ کَتھ کٔرِو۔ تَلہ نبی سٕنٛدۍ لولہٕ کٔرِو کَتھ۔ کوٗتاہ؟ آے شاباش، یِتھَے کٔنۍ۔ دَپ شُمارا چھُنہٕ۔ شُمار چھُنہٕ۔ پٔکِو میٛانیو ٹاٹھیو، بہٕ کَرٕ زٕ کَتھ تۄہہِ سۭتۍ بیٚیہِ۔ حضرت محبوب العالم رحمت اللہ علیہ آسان دوٗرِ پٮ۪ٹھُک مریٖد اور بانہلہِ سایڈُک مریٖد اکھ یِوان۔ یِہوٚے آسان غریٖب۔ کیٛاہ آسان؟ ییٚلہِ گرِ درٛاو، أمِس چھِ 12 ؤری گٔمٕتۍ پننِس پیٖرِ کاملس نِش گژھان۔ أمِس ووٚن گرٕ واجنہِ، دوٚپنس، ہیو میانہِ سرتاجو، ژےٚ گٔیی 12 ؤری گژھان پیٖرس نِش۔ أسۍ ٲسۍ تمہِ دۄہ تہِ ییٚتہِ ژھیٚیہِ پارِ منٛز بسان، از تہِ چھِ أسۍ ژھیٚیہِ پارِ منٛز بسان۔ اسہِ کیٛاہ نفع آو پیٖرس نِش گژھُن؟ یہِ ما چھُ، یہِ ہسا یہِ واٹس ایپ، اَمے ساتہٕ بلوٗٹوٗتھ ترٛاوَکھ یَلہٕ تہٕ اَمے ساتہٕ گژھِ۔ یہِ چھُنہٕ أتی گژھان، تہِ تہِ چھُ گژھان اَڑٮ۪ن۔ تہِ تہِ چھُ گژھان، اَڑٮ۪ن آسان گٔمٕتۍ 10 دۄہ، 12 12 ؤری یِوان تہٕ گژھان۔ کانٛہہ اژان دروازٕ، یورٕ چھَس نظر سیوٚد گژھان۔ اَتھ چھُ ووٚنمُت، دوٚپنَس، یہِ ہسا یہِ، بہٕ حض سیٖر شمٕچ فقیٖر وَنَے، سر تراو پتھر در مخموٗر، سُے اَژِ یَس تَتہِ بَرٕ مٕژرَن۔ بہٕ کیٛاہ وَنَے کی بوٗزِ اللہ۔ أمِس ووٚن خاندارنہِ، دوٚپنَس، ہیو میانہِ سرتاجا، تَلہ مٔزوٗرۍ دۄہا کر، ژٕ چھُکھ بار بار گژھان، اللہ اکبر کبیٖرہ، ژےٚ کیٛاہ فٲیدٕ آوُے؟ 12 ؤری گٔیی پیٖرس پتہٕ پتہٕ پکان، اتہِ کیٛاہ میلیووُے؟ اتہِ کیٛاہ درٛاوُے ژےٚ؟ اللہ۔ دوٚپنَس، کینٛہہ چھُنہٕ پرواے، بہٕ نِمہٕ یہِ سیوٚدُے یہِ شیٚش پننِس مرشدِ کاملس، پننِس رہبرس ونہٕ بہٕ دٔلیٖل چھم گرس منٛز یِتھ کٔنۍ۔ دوٚپنس، میانہِ پیٖر صٲبو، پوٚز چھُ مےٚ ووٚن گرٕ واجنہِ، مےٚ گٔے ییٖتۍ ؤری یِوان۔ دوٚپُن، أسۍ ٲسۍ أتھۍ ژھیٚیہِ پارِ منٛز تمہِ دۄہ تہِ، از تہِ چھِ أتھۍ منٛز بسان۔ وۄنۍ کیٛاہ، ژےٚ کیٛاہ میلیووُے؟ پیٖر صٲبس گوٚو یہِ کتھ بوزٕنۍ بڑٕ خۄش۔ اتٮ۪تھ اوس برونٛٹھ کنہِ، تیٚلہِ آسہٕ خام سیرٮ۪ن ہٕنٛز جاے۔ اتٮ۪تھ ٲس سیرِ ژۄمرٕ۔ دوٚپنس، ہیو مریٖدو، ییٚلہِ ژےٚ امہِ کُے چھُے شوق، تلہ ییٚمہِ منٛز سیرِ ہنا اکھ یوٗرۍ۔ ییٚلہِ تُہۍ دٔپِو، أسۍ تہِ ہٮ۪کو کٔرِتھ۔ مےٚ چھِ نُہٕنٛز کتھ کرٕنۍ، بہٕ ہٮ۪مہٕ رۄخصت۔ دوٚپنس، تلہ یہِ سیٖر اَن یوٗرۍ۔ أمۍ تُج تہٕ رٔٹٕن اَتھس کٮ۪تھ۔ بسم اللہ الرحمن الرحیم، لإیلاف قریش إیلافہم۔ دیُتنس پھۄکھ۔ کتھ؟ سۄ، مطلب، کتھ کٔر نہٕ مےٚ وۄنۍ، یہِ ہسا یہِ کینٛہہ ترنٕچ۔ وۄنۍ آیوٕ تۄہہِ مغز پوٗرٕ ہوشس۔ کتھ دیُتُن پھۄکھ؟ دٔپِو خام سیرِ۔ کٔرِو کتھ۔ یِمن نِش چھِ خامٕے گژھان، یِم چھِ خامسٕے بناوان پۄکھٕ۔ یِم چھِ خامنٕے گڑان۔ شاباش۔ ییٚلہِ کٲنٛسہِ أسۍ از ونو، کٲنٛسہِ صاحبِ دِلس نِش گٔژھۍ زِ ہا، دپان، ہے، بہٕ چھُس گۄناہ گار، مےٚ چھُ ہُہ گوٚمُت، مےٚ چھُ نۄ، أسۍ چھِس ونان، ہے، یِم چھِ یِمنٕے شہراوان۔ یِم چھِ کِنہٕ نہ؟ اللہ۔ اہن حظ، ییٚلہِ تہِ ترٛامہٕ وٲلِس نِش ترٛامہٕ بانہٕ، اتھ آسہِ بٹھٕ ژامُت۔ دپہِ حظ، یتھ کڑ بٹھٕ، ییٚلہِ یہِ اورٕ آسہِ، ژٕ کتہِ؟ دوٚپنس، ہیا میانہِ پیٖرو، وۄنۍ کیٛاہ دٔلیٖل؟ دوٚپنس، وَلہ ٹاٹھے، ییٚلہِ خاندارنہِ تنگ چھُ کوٚرمُت، ییٚلہِ أمۍ وُچھ اتھ محبوب العالم پھۄکھ دِوان، اتھ بنے سۄنہٕ سٕنٛز سیٖر۔ وُچھ، دۄنوٕنی صوٗرتن منٛز گوٚو بچاو، شریعت تہِ بچو، قرآنِ مجیٖد سۭتۍ گوٚو سُہ۔ تَلہ لولہٕ سان کر کتھ۔ قرآنِ مجیٖد سۭتۍ ہیٚکہِ سۄن گٔژھِتھ؟ ہاں؟ آے شب وَن سا، آ۔ یہِ چھُنہ ہر کُنہِ دٲدِس علاج۔ یہِ چھُ ہر کُنہِ۔ اتھ گوٚو، أمۍ وُچھ أمۍ مٔریٖضن، یہِ چھُ اوسمُت اَسہِ ہیوٗ مٔریٖض اکھ، اَمہِ ساتہٕ پٔہرس کھنٛڈس۔ دوٚپُن، وۄنۍ چھَنہٕ مےٚ پیٖرس نِش یِنٕچ ضروٗرت۔ نہ۔ مےٚ نی مِشیٖن سۄن بناونٕچ، مِشیٖن لٔب مےٚ۔ أمۍ ووٚن خاندارنہِ، گوٚو، دوٚپنس، نیر، پرواے چھُنہٕ کینٛہہ، خرچاے وۄنۍ ژٕ کوٗتاہ گژھی۔ دوٚپنس، کیٛازِ؟ دوٚپنس، وۄنۍ دِمے بہٕ تمام سیرٮ۪ن ژےٚ سۄن بنٲوِتھ۔ أمۍ تہِ کٔر جلدی، أمۍ دوٚپ، وَلہٕ، وۄنۍ چھُنہٕ اَسہِ پرواے کینٛہہ۔ أمۍ بٲگروو اورٕ یورٕ تہٕ مۄکلووُن تہٕ أمۍ دوٚپ، اَن سیرِ زٕ ژور۔ دوٚپنس، أمۍ أنۍ اکھ ہتھ تہٕ أمۍ دوٚپ، وۄنۍ چھُ اَسہِ پانس تام کوٗتاہ بناوو۔ اللہ اکبر۔ تُہۍ پرٛژھِو بابا داوود خاکی رحمۃ اللہ علیہ۔ اللہ اکبر کبیر۔ دَپُس، کَمہِ منصب پٮ۪ٹھ ووٚتھُکھ بۄن؟ تُہۍ بوٗزوا بیٛاکھ کَتھ؟ کٔرِو گۄڈٕ سبحان اللہ۔ دوٚپ، ییٚلہِ أمۍ یہِ ہسا یہِ سیٖر تُج أمۍ مٔریٖدن، دوٚپُن، ہے، وۄنۍ یہِ 12 وٕہٕرۍ درٛاو وۄنۍ فصل، وۄنۍ چھُنہٕ پرواے کینٛہہ۔ أمۍ کوٚر، یہِ چھُ الحمد شریف پٮ۪ٹھ وناسس تانٮ۪تھ سیرِ پران، ہُمٮ۪ن پھِران تہٕ ییٚمٮ۪ن پھِران۔ اتھ چھُنہٕ کِہیٖنۍ گژھان۔ گژھِ سا؟ ہاں؟ گژھِ سا؟ کیٛازِ گژھٮ۪س؟ گٔے نا تیٖر خٲلی؟ دوٚپنَس، ہتا یَتھ نے گوٚو نہٕ وۄنۍ 300 سپارو سۭتۍ تہِ کینٛہہ۔ ووٚتھ بیٚیہِ۔ وۄنۍ نتہٕ ما یی ہا؟ شاباش۔ نتہٕ ما یی ہا؟ آے شاباش۔ نتہٕ یی ہا نہٕ کِہیٖنۍ۔ ییٚلہِ دربارس منٛز اوس، سلام کٔرنس، پیٖرن ترٲونس نظر۔ کٔرتن یِم ؤلی خۄداے تہِ اَسہِ رحمتٕچ نظر۔ پیٖرن ترٲونس، دوٚپنس، میانہِ پیٖرو، بہٕ گوس مجبوٗر یِنہٕ خٲطرٕ۔ تلہٕ اصل راز وَن مےٚ کیٛاہ؟ دراصل اوس أمِس مشرب گوٚمُت۔ یِم چھِ تِم آسان، یِہُنٛد چھُ کلام آسان، اتھ کلامس منٛز چھُ پاور آسان رحمان سُنٛد۔ دراصل اوسُس مشرب گوٚمُت، یِہٕنٛزٕ چھِ نظرٕ آسان، یِمن نظرن منٛز چھُ عرشہِ کِس خالقہٕ سُنٛد پاور آسان۔ دوٚپنس، میانہِ مُریٖدو، کیٛاہ دٔلیٖل؟ دوٚپنس، پیٖرٕ، ووٚنمَے یہِ پنُن عیال، قسمِ مولا، ژےٚ پٔرٕتھ لۄکٕٹ سوٗرت، اتھ بنیوو سۄن۔ مےٚ بجس 23 سپار، 6666 کم و بیش آیت مۄکلٲومٕژ پٔرِتھ، 114 سوٗرٕ پٔرمٕژ، کِہیٖنۍ نہ حض گوٚو نہٕ سیرِ۔ دوٚپنس، تلہ میانہِ مُریٖدو، میانہِ یارو، تلہ بیٛاکھ سیٖرا اَن، خام سیٖرا یوٗرۍ۔ أمۍ أنۍ خام سیٖر بیٛاکھ یوٗرۍ۔ ییٚلہِ پیٖر صٲبن رٔٹ اتھس منٛز، وُنہِ چھُ سورہ شریٖف لۄکٕٹ سوٗرت مۄکلاونَے۔ أمۍ ہووُس، دوٚپنس، یتھ کیٛاہ بنیو؟ دوٚپنس، اتھ بنیو سۄن۔ ہیو میانہِ غلامو، میانہِ داغدارو، بوزٕ، بوزٕ۔ ہر کُنہِ خام سیرِ ہا ہیٚکہِ سۄن بنٲیِتھ، مگر زبان گٔژھٕس محبوب العالم سٕنٛز آسٕنۍ۔ شاباش۔ ییٚمہِ رنگہٕ رنگُت ژےٚ روٗمی، جامی، عطار، نظامی، سُے رنگہٕ چھُ لامثٲلی تتھ منٛز میٚژٕے رنگکھ نا۔ پٔکِو میانیو ٹاٹھیو، میانیو عزیٖزو، از چھُ ولایتُک دربار، از چھِ یِہٕنٛز رحمت برجوش چلان، یِہٕنٛدۍ دروازٕ چھِ ہر ساتہٕ ؤتھی آسان۔ توے چھُ علماء کرام ہیٚچھناوان، دپان، کپڑ دُکان پٮ۪ٹھ چھُ کپُر میلان۔ شاباش، شاباش۔ مےٚ کٔرۍ ژور اِشارٕ، وۄنۍ ہٮ۪کہٕ نہٕ بہٕ مُشتاق صٲبَس، اَمہِ پورٕ گٔے بے ادبی۔ کپڑ دُکان پٮ۪ٹھ چھُ، وٕچھ اَمہِ سۭتۍ کیٛاہ چھُ گژھان۔ اَمہِ سۭتۍ چھُ باسان شاید چھَنہٕ یِمَن ٲسمٕژ سانہِ پرنٕچ تہٕ سانہِ یوٚتنٕچ ضروٗرت کینٛہہ۔ ییٚلہِ نِندٕر چھَنہ آسان بوزَن والٮ۪ن، اَسہِ چھِ نَتہٕ سارنٕے پَرَن والٮ۪ن یہِ خبر، اَسہِ برونٛٹھ کَنہِ چھِ سانہِ کھۄتہٕ واریاہ بٔڑۍ زانَن وٲلۍ آسان۔ تی حض؟ مگر اَمہِ سۭتۍ باسان شاید چھَنہٕ یِمَن سٲنۍ ضروٗرت ٲسمٕژ یور یِنٕچ۔ اگر نہٕ یِم ہا، فون کۭتیٛاہ یی ہا؟ ہے، ژےٚ اوسُے ڈیٹ دیُتمُت۔ پٔکِو میانیو ٹاٹھیو، میانیو عزیٖزو، کپڑ دُکان پٮ۪ٹھ چھُ کپرُے میلان، دۄدٕ وانہٕ پٮ۪ٹھ چھُ، ششتٕر وانہٕ پٮ۪ٹھ چھُ۔ مگر توے چھُ علماء ہیٚچھناوان، دپان، ییٚلہِ یِمن خۄداے سٕنٛدٮ۪ن ؤلین نزدیٖک تُہۍ یِوان چھِو، اللہ اکبر کبیرہ، تُہۍ ٲسۍزیو پستہٕ یقیٖن یہِ تھاوان، امہِ دربار چھُ گۄڈٕنیتھٕے خۄدا میلان۔ امہِ دربار چھُ۔ ہا میانیو ٹاٹھیو، میانیو عزیٖزو، مےٚ پیوٚو بیٛاکھ، اللہ اکبر، خۄداے سُنٛد ٹوٹھا یاد، خۄداے سُنٛد صاحبِ دِلا یاد، خواجہ بقا باللہ رحمت اللہ علیہ۔ یِہوٚے اوس دۄہس مُریٖدن کھیاوناوان، چاوناوان، لنگر اوس شام نمازِ بنٛد گژھان۔ اکھ دۄہ بنیو کتہِ تام پٮ۪ٹھے دوٗرِ پٮ۪ٹھ مُریٖد، مگر یِمن چھنہٕ پَے کینٛہہ، دروازٕ چھُ شامس بنٛد گژھان راتس خٲطرٕ، یہِ چھُ صُبحس بیٚیہِ کھولان۔ خواجہ بقا باللہ رحمت اللہ علیہ، ییٚلہِ أمۍ شامس اوس دروازٕ مۄکلومُت بنٛد کٔرِتھ، اللہ، کتہِ تام آیہِ مُریٖدن ہٕنٛز جماعت، یِم وٲتۍ شام نمازِ اور۔ اتہِ کوٚرُکھ معلوٗم، دوٚپُکھ، پیٖر صٲبن کوٚر لنگر تہِ بنٛد، پنُن دروازٕ تہِ بنٛد، یہِ ترٛایہِ نہٕ وۄنۍ صُبحس تام یَلہٕ۔ یِمو دوٚپ، ہاے افسوس، سۭتۍ چھُنہٕ کانٛہہ چیٖز۔ اَتٮ۪تھ اوس أمِس پیٖر صٲبنِس احاطس اندر اللہ کاندرٕ اکھ، یِہوٚے اوس ژۄچہِ کران۔ اَمہِ کاندرِ چھِ ژۄچہِ کرِمَژ۔ اللہ تعالیٰ سُنٛد منشہٕ چھُ یہِ، ژۄچہِ چھَنہٕ دۄہس خریٖدارو نِمژٕ، یِم چھِ سارے موٗجوٗد۔ أمۍ دوٚپ یِمن مُریٖدن، تُہۍ چھِوا نٔوی آمٕتۍ؟ ؤلِو وۄنۍ پیٖرن ترٛوو آرام، از کرو بہٕ پیٖرٕ سٕنٛدِ بدلہٕ خدمت۔ تۄہہِ کیٛاہ ووٚنوٕ نہٕ مُشتاق صٲب، بِلال صٲب، سٲری اَوَے۔ تُہۍ کٔرِو از یِمن، آے شاباش، شاباش، شاباش۔ مہ کھوٗژِو، اَسہِ نہ چھَنہٕ زیادٕ خدمت۔ کیٛاہ کٔرِو؟ کٕہٕنٛدِس لولس کٔرِوُکھ نا؟ أسۍ چھِنہ از گٔمٕتۍ، أسۍ حض چھِ تُہٕنٛدِ رضا باپتھ سٲری اِنشاءاللہ۔ مگر بُنیاد کٕہٕنٛز چھِ از؟ کِنہٕ نہ؟ یِمن چھُ از اوسمُت وصلُک، میُل گژھنُک دۄہ۔ شاباش، رلنُک دۄہ۔ یِمو چھُ سُہ، یہِ ہسا یہِ کٔدل از کوٚرمُت طے۔ یِمو چھُ از سُہ پنُن منزل، یِم چھِ منزلِ مقصوٗدس از وٲتۍ۔ خواجہ بقا بلن ییٚلہِ دروازٕ کوٚر بنٛد، اللہ رحمت خدا بہانم جوید، تتہِ چھُ أکِس قطرس سُہ پراران آسان، أکِس آلوس پراران آسان، أکِس سجدس پراران آسان۔ ہاے، یہِ کون آسہِ؟ کانٛہہ غریٖبا بیمارا پتھر پیومُت۔ یتھ ممبرس پٮ۪ٹھ چھُس ونان اللہ اکبر کبیرا، اگر لرِ پھِرُن گوٚوُس رٲژ منٛز سیوٚد۔ کیٛاہ؟ سجدس منٛز تہِ ما اوس؟ تسبیح تہِ ما ٲسٕس؟ اگر لرِ پھِرنس منٛز آلو توٚگُس تیُتھ کرُن، ہا ہا میانہِ بے نیاز خدایہِ، دپان چھُس ژےٚ توٚگُے از تیُتھ آلو کرُن، یِہوے چون آلو لوٚگ مےٚ خۄش، نیر مےٚ کوٚرمکھ عبدالآباد۔ مگر گژھِ تگُن آلوا، گژھِ نہٕ؟ آلو چھُ نیران ییٚتہِ تہِ، مگر یہِ چھُ کھسان اصلی پٔیِتھ کتہِ؟ چھُنہ کھسان؟ ییٚلہِ مشتاق صٲب آلوہ مٔنٛزۍ کھالان، اَتی چھِ پتہٕ گرِ شُرۍ تہِ وَنان، "بیٚیہِ لاگ یہِ، کیٛاہ تام چھُ گژھان، اما یہِ کیٛاہ گژھان؟" وۄنۍ وَنہٕ ہا بہٕ، یَتھ چھُنہ یَپٲرۍ ڈاکٹرن لوگمُت سوشل میڈیا، اَتھ چھُ پٮ۪وان تیٚلہِ بدل کلام اَنٕنۍ۔ ییٚتہِ کٔر حرکت أمۍ مدن، ہاں، ہُتہِ کٔر حرکت أمۍ مدن وار، ییٚتہِ لٔج دِلچن۔ پتہٕ وَنان ییٚلہِ ہُتٮ۪تھ بوزان نا، ربابس پٮ۪ٹھ کھالان ٲسۍ کُس۔ خوا أمۍ کاندٕرۍ کٔر کٲم، کاندرو ژےٚ کیٛاہ دٔلیٖل؟ دوٚپُن، مےٚ تہِ اوس کیٛاہ تام دٔلیٖل اَمہِ دۄہ گٔمٕژ۔ أمۍ أنۍ یِم سٲری مُریٖد بُلٲیِتھ، دوٚپنکھ، یہِ ژۄچہِ توٚنٛدرٕ نِیِو از تُہۍ کھٮ۪تھ، از کٔرِو راتس أتھۍ پٮ۪ٹھ گُزار۔ ییٚلہِ صُبحس پیٖر صٲبن دروازٕ ترٛوو پننِس حُجرس یَلہٕ، دوٚپنکھ، میانیو مُریٖدو، تُہۍ کرو آمٕتۍ؟ یِمو دوٚپ، أسۍ چھِ کالہٕ آمٕتۍ۔ کینٛژھا کھیوٚوا تۄہہِ، ما لوٚگوُ فاقہٕ؟ دوٚپنس، نہ نہ، از کھیٚے کاندٕرۍ، چانہِ بدلہٕ ٲسۍ راتس غذا، اسہِ چھُنہٕ پرواے کینٛہہ۔ دوٚپنکھ، تلہ ییٚمۍ کاندٕرۍ میانٮ۪ن مُریٖدن کٔر خدمت، تٔمِس کاندرِس کٔرۍتو آلو۔ آ، یِہوٚے چھِ کتھ۔ کیٛاہ گوٚس؟ بخت بیدار گوٚو مےٚ از داغدارس، از چھُ سال سانی مدنی۔ ییٖتِس کالس نہٕ مےٚ کیٛاہ کٔرِو، بہٕ چھُسو ہمسایہِ۔ ییٖتِس کالس نہٕ وۄنۍ یِم زٕ بند پٔرِو، تیٖتِس کالس مانو نہٕ بہٕ کینٛہہ۔ بخت بیدار گوٚو مےٚ از داغدار۔ پٔرِو سٲری، بخت بیدار گوٚو مےٚ از داغدار۔ از چھُ سال سانی مدنی، از چھُ سال سانی مدنی۔ لولہٕ سفرُک ابتدا آدمن کوٚر، لولہٕ سفرُک ابتدا آدمن۔ پٔرِو سٲری، لولہٕ سفرُک ابتدا۔ سجدٕ ملکو کوٚر تِمن فِکرِ ییٚلہِ توٚر، سجدٕ ملکو کوٚر تِمن فِکرِ ییٚلہِ، نوٗرِ محمد تتے اوس ژونٛگ تارس۔ از چھُ سال سانہِ اند وٲتِتھ یہِ باغ پھوٚل حض آمنس، اند وٲتِتھ باغ پھوٚل حض ہاشمی ذاتس أمِس کج کلالس، حض آمنس مبارک گاٹہٕ جارس۔ از چھُ سال سانہِ مدنی۔ دۄدٕ باپتھ حلیمہ اننے آیہِ، دۄدٕ باپتھ حلیمہ۔ کۄچھِ للہٕ ووٚن یہِ رۄبہٕ سُنٛد دُردانے، کۄچھِ للہٕ ووٚن یہِ رۄبہٕ سُنٛد دُردان۔ واہ واہ گرٛٮ۪کھ لٔج نا حلیمہ سٕنٛدِس کاربارس، از چھُ سال سانہِ مدنی۔ تلہ کاندُر أنۍمُن یوٗرۍ، کاندٕرۍ کیٛاہ چھُ کٔرمٕژ کٲم؟ ایو کاندرو، ژےٚ کیٛاہ کوٚرُتھ؟ دوٚپنس، مےٚ دوٚپ، ژےٚ چھِی دوٗرِ پٮ۪ٹھ نٔے مٔریٖد آمٕتۍ، یِمن چھَنہٕ خبر ییٚتہِ چھُ دروازٕ بنٛد گژھان شامس۔ مےٚ دوٚپ، وَلہٕ، مےٚ تہِ آو موقعہٕ، بہٕ تہِ کرٕ چانٮ۪ن مُریٖدن خدمت۔ مُریٖد چھِ بوزان، دوٚپنس، ہتو کاندرو، وَن کیٛاہ گژھِ؟ شاباش۔ وَن۔ علمدار سٕنٛدِ ڈیرِ تل چھِ برونٛٹھ کالہِ ٲسمٕتۍ دِوان ژھوٚرُے توٚمُل بَٹھ۔ پتہٕ چھُ أمۍ تتہِ اوسمُت ژرارٕ کٮ۪ن پننٮ۪ن مُریٖدن ووٚنمُت، دوٚپنکھ، یِمن ٲسۍزیو یہِ رٔنِتھ دِوان۔ شاباش۔ یِمن ٲسۍزیو۔ یِہُس چھُ مےٚ گوٚمُت أکِس صاحبِ دِلس سۭتۍ مُلاقات أکِس جایہِ۔ پتہٕ ؤژھ علمدار سٕنٛز کتھ، سُہ چھُ تُہنٛدِ ڈیرِ ہُنٛد مُریٖد۔ دوٚپُن، اسہِ چھُ واریاہو ؤرِیو پٮ۪ٹھ حٲل برٛٮ۪سوارِ دۄہ کوٚت گژھان؟ آے شاباش۔ مےٚ دوٚپُس، وۄنۍ کیٛاہ چھُے ژےٚ اَمہِ منٛز وَنُن؟ دوٚپُن، مےٚ چھُ پَنُن یقیٖن، یِم حٲلہِ وٲلۍ چھِ کنٹِنیوٗ اور برٛٮ۪سوار گژھان۔ دوٚپُن، ییٚلہِ تِمو منٛز کانٛہہ چھُنہٕ یِوان کینٛہہ، علمدار چھُ نیران نظرِ۔ شاباش، وٕچھ یقیٖن کَتھ چیٖزَس چھُ۔ دوٚپُن، اگر اَسہِ منٛز کٲنٛسہِ چھُ پَتہٕ دود وود آسان، سُہ چھُ نیران نظرِ، أسۍ چھِ گژھان ٹھیٖک۔ پَتہٕ اگر روزٕ تہِ اَسہِ فرق گژھِ، أسۍ چھِ ژیٖرۍ تہِ گژھان۔ تٔمۍ چھُ بوٚڑ واقعہ اَکھ ووٚنمُت اَتھ پٮ۪ٹھ۔ دوٚپُن، تٲریٖخَس منٛز مےٚ پھَسیو اَکہِ دۄہ، دوٚپُن، مےٚ لوٚگ تٲریٖخ کَتہِ تام، پَتہٕ نیوٗہَس بہٕ تھانَس منٛز۔ کوٚت؟ دوٚپُن، مےٚ ووٚن SHO صٲبَس شامَس، مےٚ ترٛاو تہٕ یَلہٕ، آز چھُ برٛٮ۪سوار، ممبرِ رسوٗلَس پٮ۪ٹھ، سُہ وَنان تٕہٕنٛز کَتھ۔ مےٚ ترٛاو تہٕ یَلہٕ، آز چھُ برٛٮ۪سوار، مےٚ چھِ واریاہَن ؤرِیَن ہٕنٛز حٲل۔ مےٚ ترٛاو تہٕ یَلہٕ، بہٕ یِمہٕ صُبحَس بیٚیہِ۔ أمۍ دوٚپ، نا یارا، قونوٗن چھُنہٕ یہِ مانان۔ اللہ۔ دوٚپُن، مےٚ پھیوٗرُس أتی، مےٚ ووٚنُس، میٛانہِ علمدار، بہٕ چھُسے آز بنٛد، بہٕ ہٮ۪کہٕ نہٕ یِتھ اور۔ دوٚپُن، نٮ۪صٕب رٲژ چھُ ژھانٛڈان SHO، ہے، یہِ کٔڑۍتو، یہِ نیٖتون ژرٛاٹھ۔ یہِ نیٖتون۔ مےٚ دوٚپُس، ہے، تھاوٕے، وۄنۍ چھُنہٕ پرواے، ژےٚ تہِ ترٛٲوٕتھ حٲضِری، پرواے چھُنہٕ، نیر، وۄنۍ چھُنہٕ پرواے کینٛہہ۔ ژےٚ تہِ ووٚنُتھ وۄنۍ ژیٖری، اگر ووٚنُتھ، اللہ، اَتھ گژھِ آسُن تیُتھ دِلا۔ اَتھ گژھِ آسُن۔ اَہن، 35، 40، 50، 60 ؤری گٔژھِتھ تہِ چھُ وٕنکیٚس نوپورِ کِس، وانپورِ کِس، ییٚمہِ علاقہٕ کِس، بیٚیہِ علاقہٕ کِس پھیرٕ گژھان۔ دَپان، شاید پوٚز یی، مےٚ کیٛاہ، مےٚ اوس نہٕ فٲیدٕ یِوان ظٲہِر اور گژھُن۔ ییٚمِس 30، 40، 50 ؤری خلل پیٚیہِ، وۄنۍ کر گژھِ یہِ نَیہِ سرٕ تیار؟ وَلہٕ کاندرٮ۪و وَنیو کوٚرمَے اعلان، آز چھےٚ میانٮ۪ن مُریٖدن خدمت کٔرمٕژ۔ اَسہِ حظ چھِ تُہنٛدِس ذاتس منٛز اللہ پنٕنۍ ذات فنا کٔرمٕژ۔ اَسہِ چھُ تُہنٛدِس آسنس منٛز پنُن آسُن مۄکلومُت۔ اَتہِ چھُنہٕ اَسہِ ووٚنمُت کینٛہہ، سون چھُ کینٛہہ۔ اَتھ مقامس پٮ۪ٹھ وٲتِتھ چھُنہٕ بہٕ یِوان وننہٕ کینٛہہ۔ اَتھ مقامس پٮ۪ٹھ وٲتِتھ چھُنہٕ یِوان میون وننہٕ کینٛہہ۔ اَتھ مقامس پٮ۪ٹھ وٲتِتھ چھُنہٕ یِوان وننہٕ، یہِ چھِ میٲنۍ محنت۔ اَتہِ چھُ یِوان وننہٕ، سُے اَژِ یَس تَتی برمُژ رَنے، بہٕ کیٛاہ وَنَے، تی گوٚو ظہوٗر۔ أچھ ہبا بوزنَے، کَن ہبا وٕچھنَے۔ اللہ اکبر کبیرہ۔ ادلہِ بدل کیٛاہ تام وَنان، یہِ نہٕ غلامِ نبیَس فِکرے تران۔ أچھ ہبا بوزنَے، کَن ہا وٕچھنَے۔ أچھ بوزنَے، کَن وٕچھنَے۔ شاباش، مقامِ۔ رفتار گفتار اتھ جایہِ چھُنَے، بہٕ کیٛاہ وَنَے، تی گوٚو ظہوٗر۔ کاندریو، وۄنۍ کوٚرمَے مُریٖدن تھی وعدٕ، وَنُن کیٛاہ گژھِ، بہٕ دِمَے تی۔ مگر کاندرِس کیٛاہ اوس بخت گوٚمُت؟ دوٚپنَس، مےٚ نہ حظ چھُنہٕ وۄنۍ کَتھ چھُ مےٚ پَرُن گَرُن لاگُن۔ تہِ نہ حظ کینٛہہ، وۄنۍ پھِرٕ نہٕ بہٕ تسبیح وسبیح۔ دوٚپنَس، تیٚلہِ کیٛاہ؟ دوٚپنَس، ڈایریکٹ ژےٚ کوٚرُتھ لفظ۔ دوٚپنَس، یُتھ ژٕ چھُکھ مےٚ بناو یُتھُے۔ اللہ۔ دوٚپنَس، یُتھ ژٕ چھُکھ مےٚ تہِ بناو۔ دٔپِو گۄڈٕ وۄنۍ تٔمۍ سٕے اِنسان، ییٚمِس نظر آسہِ أمِس پٮ۪ٹھ، یہِ کیُتھ چھُ۔ شاباش۔ مگر لفظ اوس نہٕ درٛامُت۔ کَمہِ منٛز؟ نہ، اوٚڑُے موٗجوٗب۔ نہ، نہ، پزِ زبٲنۍ منٛز۔ وَکوٗنوٗ مَعَ الصَّادِقِیٖن۔ یِمن پٔزیارٮ۪ن دامن رٔٹِو، یِرٕ گٔمٕژ ناو لگِوٕ بال۔ أمۍ نیوٗ پیٖرن، خواجہ بقا باللہ رحمتہ اللہ اوس نا وعدٕ کوٚرمُت، وعدٕ ما نِیا واپس۔ مُریٖد چھِ سٲری نیٚبرٕ کنہِ وٕچھان۔ أمۍ ژون یہِ اندر، منٛزٕ گوٚو کینٛہہ کال، اورٕ درٛاو کاندُر، بیٚیہِ درٛاو پیٖر۔ مُریٖد لیکھان دپان، دۄیو منٛز گٔے نہٕ ججمنٹے، پیٖر کُس چھُ تہٕ کاندُر کُس چھُ۔ یِمے دۄشوے کیٛاہ؟ شاباش، لفظ کیٛاہ اوسنس کوٚرمُت؟ کاندٕرۍ کیٛاہ اوس موٚنگمُت؟ تہٕ اتھ آسان صُبحس فتوا، مگر بہٕ چھُس لولہٕ والٮ۪ن سۭتۍ کتھ کران، فتوہٕکۍ چھِنہٕ مےٚ گرینٕے۔ کرٛاس تہٕ کۄنٹن ہٕنٛز چھِنہٕ اَسہِ پرواے ہیٚتمٕتۍ۔ مگر مُریٖد لیکھان کِتابہِ منٛز دپان، وۄنۍ گوٚو مےٚ خیال، مےٚ دوٚپ، وۄنۍ کُس چھُ پیٖر تہٕ وۄنۍ کُس چھُ اَتہِ کاندُر؟ اَتہِ ٲسۍ ہِوی، أمۍ اوسُس ووٚنمُت، یُتھ ژٕ چھُکھ۔ ہا ہا، پیٖرن بنوو أنٛدرٕ تہِ تیُتھُے تہٕ نیٚبرٕ تہِ تیُتھُے۔ ییٚلہِ یِہنٛدِس رنٛگس منٛز کانٛہہ رنٛگنہٕ چھُ یِوان، تٔمِس چھُ کینٛہہ نتہٕ کینٛہہ کھسان رنٛگ۔ آہا، آز زوٗن میا، شاباش اتھ آنکارس۔ کینٛہہ نتہٕ کینٛہہ رنٛگ چھُس کِنہٕ نہ؟ بلال صٲبس چھُ رہبر، مشتاق صٲبس چھُ رہبر۔ کانٛہہ نتہٕ کانٛہہ ادا یی تِمن ہٕنٛز یِمن منٛز لبنہٕ۔ ہاں؟ پتہٕ چھُکھ اڑٮ۪ن آسان یہِ تہِ ادا، تِم چھِ گرمہٕ کرٛایہِ منٛز لاگان پھیران۔ ہے، ژٕ کیٛازِ لاگان؟ مےٚ اوس پیٖر صٲب لاگان۔ اللہ اکبر کبیرہ۔ یا بیٚیہِ کانٛہہ چیٖز۔ بہٕ چھُس نہٕ یہِ چیٖز کھٮ۪وان۔ پٔکِو ٹاٹھیو۔ یہِ مُریٖد لیکھان دپان، الا وٕچھ مےٚ یِمن دۄن منٛز، یِمن دۄن صاحبن منٛز اکھ فرق۔ اللہ، یِمو دۄیو منٛز اوس اکھ، أمِس ٲسۍ گیٖرۍ دکہٕ یِوان۔ یہِ اوس اورٕ یورٕ یِوان۔ دپان، مےٚ توٚگ پانے بوزُن، أمِس چھُ گوٚمُت لوڈ زیادٕ، أمۍ چھُنہٕ یہِ بار ہیوٚکمُت، أمۍ چھُنہٕ یہِ بار ہیوٚکمُت ژٲلِتھ۔ دپان، منٛزٕ گٔے ترٛےٚ دۄہ۔ کٔژ دۄہ؟ انا للہ و انا الیہ راجعون۔ ترٛیٚیہِ دۄہہِ بعد کوٚر أمۍ کاندٕرۍ بٲے۔ ترٛیٚیہِ دۄہہِ بعد کوٚرُن۔ مگر میانیو ٹاٹھیو، نیران نیران چھِ یہِ کتھ، بس 2 منٹ انشاءاللہ، بس 4 منٹ زیادٕ کھۄتہٕ زیادٕ۔ نیران نیران گٔژھِو یہِ کتھ بوٗزِتھ میانیو عزیٖزو۔ امہِ باپتھ چھُ پٮ۪وان، اللہ اکبر کبیرہ، امہِ باپتھ چھُ بڑیو منصبو پٮ۪ٹھ بۄن پٮ۪وان وسُن۔ اتہِ پیوم، اتہِ کریوم عرض دۄن صاحبن ہُنٛد، اکھ کریوم حضرت اویس قرنی سُنٛد، تہِ ووٚن یِمن نو پورکٮ۪ن، وانپورکٮ۪ن، أنٛدۍ پٔکۍ روزن والٮ۪ن جوانن کُن اشارٕ۔ ہتا میانیو گوٚبرو، میانیو عزیٖزو، نمن محفلن منٛز یُن۔ أسۍ ٲسۍ یَوٕ ترٛٮ۪نوَے دوس، أسۍ ٲسۍ ترٛٮ۪نوَے یَوٕ حضرت سیدِ سٕنٛدِ ڈیڈِ تل۔ تتہِ تہِ چھُم یہِ کلام کوٚرمُت، ییٚتہِ تہِ۔ یِمن محفلن منٛز یِوان والیو، یِمن دربارن منٛز یِوان والیو، کعبہ مرگہِ گژھن والیو، ژرارِ شریف گژھن والیو، درگاہ گژھن والیو، اللہ کھڑم زیارتس پٮ۪ٹھ گژھن والیو، ہر جمعہ ژرارِ پرن والیو، ہر کانٛہہ جمعہ کعبہ مرگہِ پرن والیو، ہر کانٛہہ جمعہ درگاہ پرن والیو، یا تھٲیزم یاد اللہ، ییٚتہِ نیٖرِتھ اگر کعبہٕ تہِ گژھکھ، تتہِ پٮ۪ٹھ روضہ رسولس پٮ۪ٹھ تہِ واتکھ، گرِ آسی دکہٕ دیُتمُت پننِس مٲلِس تہٕ ماجہِ، کُنے جایہِ نہ چھے نہٕ عبادت قبوٗل۔ نمازِ گُزارو، تہجد گُزارو، روزدارو، پرہیزگارو، کٕہٕنۍ عبادت چھے نہٕ تیٖتِس کالس قبوٗل۔ کیازِ یِمن اولیاہن ہُنٛد چھُ ونُن یِہوٚے، گۄڈٕ کٔرِوُن مول تہٕ موج رٲضۍ، موج کٔرِوُن رٲضۍ، قبوٗل گوٚمُت حج زیوٗنُتھ۔ مگر میانیو ٹاٹھیو، مول کوٚرتھن رٲضۍ، جنتُک دروازٕ گوٚو یَلہٕ۔ یِم زٕ کٔرتھکھ ناراض، نہ چھُ جنتُک دروازٕ یَلہٕ، نہ چھُ تہجد قبوٗل، نہ چھُ روزٕ قبوٗل، نہ چھُ کُنہِ درگاہہِ پٮ۪ٹھ شبٕے قبوٗل۔ پتہٕ گژھی نہٕ ژےٚ ییٚتہِ صبح پٮ۪ٹھ نہٕ کینٛہہ، 7 صبحن تہٕ 7 شامن روزٕ، مگر قبوٗلیت چھنہٕ تیٖتِس کالس۔ میانیو ٹاٹھیو، میانیو عزیزو، مےٚ کریو عرض، اتہِ اوس اللہ، اللہ اکبر کبیرہ، اتہِ اوس اویس قرنی۔ توے چھِ علماء کرام فرماوان، ولین ہٕنٛدٮ۪ن دربارن منٛز گژھُن چھُ صحابہ کبارن ہُنٛد سُنت۔ کیازِ اتہِ ووٚنُن برگزیدٕ یارن دۄن، أکِس اوسُن ووٚنمُت، ژٕ چھُکھ ییٚمہِ علمہٕ شہرُک دروازٕ، بیٚیِس اوسُن دوٚپمُت، ژےٚ چھے تارکو کھۄتہٕ زیادٕ نیکی۔ ہا میانیو ٹاٹھیو، تُلِو یہِ میون امانت، یہِ توٚبرُک، یہِ نیٖوٕ اویس قرنیَس، سُہ چھُ فلٲنۍ علاقس منٛز۔ أسۍ حض کرو معلوم، معلوم کران کران گژھو۔ اسہِ ؤنِو تُہۍ یا رسول اللہ صلی اللہ علیہ وسلم، ژھانڈون کتہِ؟ امہِ ناوٕکۍ زن ٲسۍ واریاہ۔ نشاندہی کٔر نبی اکرم صلی اللہ علیہ وسلمن، کمہِ آیہِ آسہِ میون یار۔ مگر اگر نظر دِیِو کتابن، کوٚرمُت کیٛاہ اوس اویس قرنین؟ أمۍ اوس پنُن بٮ۪مار ماجہِ خدمت کٔرمٕژ۔ کیٛاہ ٲس؟ أمۍ ٲس بٮ۪مار ماجہِ۔ ماجہِ ہٕنٛدِس خدمتس منٛز روٗزِتھ کوٚر أمۍ صحابی بنُن قربان۔ تلا کتھ کٔرِو۔ شاباش۔ ماجہِ ہٕنٛدِس خدمتس منٛز روٗزِتھ کٔرٕن صحابیت بنُن۔ اللہ۔ توے فرمو رحمتن للعالمین، دۄن موقعن پٮ۪ٹھ اوس رسول اکرم صلی اللہ علیہ وسلم پننِس جُبے مبارکس نم بٹن کھولان۔ اکھ ییٚلہِ کعبۃ اللہس کُن پھیرِ ہا، ہتم میانیو صحابو، یہِ چھُ مادری وطن، یا چھُم روزن جاے میٲنۍ، اتہِ چھُس زامُت، اوکُن ہا چھُس پھیران، یتھ دِلہِ مبارکس چھُم قرار یِوان۔ بیاکھ موقعہٕ اوس یِوان، ؤلِو میانیو غلامو، مدیٖنہٕ کِس پہاڑس کُن ٲسۍ نیران، دُہُر پہم ٲسۍ نیران، اتہِ ٲسۍ اللہ اتھ کرنس کُن پھیران۔ ہتم میانیو صحابو، زُو ووٚنمو، دیٖوٕ نظر، اتہِ اوس جامے مبارک یلہٕ تراوان، سیٖنے مبارک اوس اورٕ اوکُن پھیران۔ ہتہٕ ٹاٹھہِ نبی ووٚنمے یہِ زُو، اورٕ کیٛاہ دٔلیٖل، اوکُن کیٛازِ چھُ پھیران؟ دوٚپنکھ، اتہِ چھم خۄشبوے یِوان اویسِ قرنی سۭتۍ۔ اللہ، اللہ۔ کیٛاہ چھم یِوان؟ صحابین کوٚر عرض، ٹاٹھۍ نبی زُو ووٚنمَے، سلمان آو فارسہٕ پٮ۪ٹھ، اللہ اکبر، مُلکہِ شام پٮ۪ٹھ آو حضرت بلال حبشی، روٗمہٕ پٮ۪ٹھ آو صہیب روٗمی، نہ حض أمۍ سٕے نزدیٖک اوس یُن۔ دوٚپنکھ، ہیو میانیو غلامو، یہِ تہِ ہا یی ہا، یہِ تہِ ہا اوس لولہٕ وول، مگر أمِس ٲسٕم گرِ بُڈٕ موج۔ تۄہہِ چھُو نا میانیو غلامو خبر، ییٚمہِ ماجہِ ہٕنٛدِس روحس کُن نظر ترٲو؟ صوت الاولیاءُک چھُ یِہوٚے پیغام، اولیاہن ہُنٛد چھُ یِہوٚے پیغام، مشتاق صٲب چھُ یی ونان، بلال صٲب تہِ چھُ یی ونان۔ اللہ میانیو صحابو، تۄہہِ چھُو نا یہِ معلوٗم، ییٚمۍ پننہِ ماجہِ ہٕنٛدِس روحس کُن نظر ترٲو، أمِس ہا لیوٚکھ پروردگارن نامۂ اعمالس قبوٗل گوٚمُت حج۔ حجس کوٗتاہ لگہِ؟ کینٛہہ چھُو نہٕ غرض مالٮ۪ن ماجٮ۪ن سۭتۍ محبت کرنس، تیٚلہِ ؤنِو تُہۍ۔ حجس کوٗتاہ لگان؟ دٔپِو 5 لچھ۔ ماجہِ ہٕنٛدِس رویس کُن نظر کوٗتاہ لگان؟ نہ، نہ۔ 5 لچھ رۄپیہِ۔ وۄنۍ کیٛاہ گژھِ تٔمِس ماجہِ، ییٚمِس جوان یی دۄیہِ ریٚتۍ، ترٛیٚیہِ ریٚتۍ اورٕ، پتہٕ دَپٮ۪س، نہ، رۄپیَس 5000 تھاو أتھۍ۔ اللہ، گوٚبرو، أمِس چانہِ ماجہِ نہ ٲس ضروٗرت رۄپیَن 5000 ہٕنٛز، رۄپیَن 10000 ہٕنٛز۔ ییٚمِس ماجہِ مُتعلق میٲنۍ نبی علیہ السلامن فرمو، میون عرشہِ پٮ۪ٹھ جنت رٔٹِتھ لٔمِتھ یہِ تھوٚومو ماجہِ ہٕنٛدٮ۪ن کھۄرن تل۔ ییٚمِس ماجہِ ہٕنٛدِس رویس کُن نظر چھِ 5 لچھ رۄپیہِ لوان، أمِس چانہِ ماجہِ کیٛاہ گژھِ 5000 سۭتۍ؟ مےٚ ووٚنمَس، موجی، ژےٚ کیٛاہ اوسُے ضروٗرت؟ دوٚپُن، مےٚ نہ ٲس نہٕ 10000 رۄپیہِ ضروٗرت، بلکہِ ٲس مےٚ ضروٗرت، ییٚلہِ مےٚ نٮ۪صٕب رٲژ اوس باتھ روٗم گژھُن، مےٚ نہ اوس تھپھ کرنس کٕہٕنۍ۔ ڈٲلۍ سوٗزُکھ عٲرفن، ییٚلہِ تُہۍ پرٛژھِو عٲرفِ باللہ، تِم دپان، یہِ ڈٲلۍ آیہِ اویسس سوزنہٕ رضی اللہ عنہس أتھۍ بُنیادس پٮ۪ٹھ، یہِ اوس ماجہِ ہٕنٛدِس خدمتس منٛز روٗدمُت۔ پتہٕ ووٚننس نہٕ یُتُے یوت کینٛہہ، دوٚپنس، میانہِ فاروق اعظم، تتہِ ؤنۍ زِ اویس قرنیس، دٔپِس، نبیَن دوٚپُے میٲنِس گۄناہ گار اُمتس کرُن دعا۔ اللہ، دٔپِو، ولایت کٮ۪ن دربارن منٛز چھِ دعا گژھان۔ وآخر دعوانا ان الحمد للہ رب العالمین۔